یِم بچہٕ چھِ یقیناً خاص، مگر تمہِ کھۄتہٕ تہِ خاص چھِ یِتھٮ۪ن ہِوٮ۪ن بچن ہٕنٛدۍ وۄستاد آسان۔ قٲبِل چھِ آسان یِم ہُمو بَچو کھۄتہٕ۔ مگر یِمَن خٲطرٕ چھِ، مطلب، أکِس ٹیٖچرَس ساروی کھۄتہٕ زیادٕ وَنہٕ بہٕ پیشَنٕس ضوٚرَتھ آسان۔ پیشَنٕس گژھِ آسٕنۍ ٹیٖچرَس تہِ۔ وۄستادَن ہُنٛد دۄہ چھِ أسۍ 5 ستمبر مناوان۔ اما پوٚز، اکھ وۄستاد چھُ ہمیشہِ اکھ وۄستاد آسان، گرِ تہِ تہٕ پرِ تہِ۔ BA. Taziba. Comma. یہِ ویڈیو چھُ تمام تِمن وۄستادن ہٕنٛدِ باپتھ، یِم پٔزۍ پٲٹھۍ پنُن خوٗنہِ جگر زٲلِتھ أکِس طالبہِ علمس زندگی ہٕنٛدیو امتحانو باپتھ نعرٕ چھِ کڑان۔ بہٕ وَنہٕ، وَن سا کیٛاہ وَنہٕ بہٕ؟ یہِ چھُ منٛدچھان اَسہِ۔ اسہِ پزِ ہمیشہِ پننٮ۪ن وۄستادن ہُنٛد مرہوٗنہِ مِنت روزُن، یِم انہِ گٹہِ منٛز کٔڑِتھ اسہِ تام علمُک گاش واتناوان چھِ تہٕ سٲنۍ زندگی روشن کران چھِ۔ بہٕ چھَس اِنٹَلیکچُوَل ڈِسیبلٹی سٹوٗڈنٛٹس سۭتۍ ڈیٖل کران۔ اَتھ منٛز چھِ ژور لیولہٕ یِوان۔ گۄڈٕنیتھٕے چھِ یِوان مایلڈ، پَتہٕ چھِ یِوان بیٛاکھ لیول ماڈریٹ، پَتہٕ چھِ بیٛاکھ لیول یِوان سیٖویَر، پَتہٕ چھِ بیٛاکھ یِوان پروفاوُنٛڈ۔ ؤلِو ییٚمہِ ویڈیو کِس کمنٹ باکسس منٛز کرووکھ پنٕنۍ پنٕنۍ وۄستاد دِلہٕ سان از یاد تہٕ ونووکھ شُکریہ۔ یہِ ویڈیو حض چھُ 4 ؤری پرون، مگر ییٚمِچ میسیج چھےٚ ہمیشہِ روزن واجِنۍ، تِکیازِ یتھ ویڈیوس منٛز وٕچھو أکِس وۄستاد سٕنٛز تقدو۔ یہِ چھُ زیبا آپا انسٹیٹیوٹ آف انکلوسِو لرننگ۔ ییٚمہِ ساتہٕ أسۍ اندر چھِ اژان، أسۍ چھِ وٕچھان ییٖتیٛاہ ایوارڈس، ییٖتیٛاہ یِم اسناد، یِم جاوید صٲبس میجمٕژ چھےٚ ییٚمہِ ادارٕ کہِ باپتھ تہٕ پننہِ اَمہِ کامہِ خٲطرٕ یُس یہِ کران چھُ۔ یپٲرۍ چھُ یہِ بیٛاکھ سایڈ، اتھ منٛز چھِ ڈِفرنٹ فوٹوگرافس، تہٕ یِم چھِ تِمن بچن ہٕنٛدۍ فوٹوگرافس یِمو یتھ ڈِفرنٹ فیٖلڈن منٛز کینٛہہ پرٛومُت چھُ، کینٛہہ حٲصِل چھُ کوٚرمُت۔ یہِ ادارٕ چھُ سپیشلی ایبلڈ یِمن بچن ہٕنٛدِ خٲطرٕ کٲم کران، تہٕ یُس زن یہِ سایڈ چھُ، یتھ منٛز چھِ فوٹوگرافس۔ یِمن فوٹوگرافسن منٛز چھُ ہٲوِتھ تِمن بچن ہٕنٛدۍ کارکردگی یۄس تِمو مُختٔلِف مرحلن منٛز حٲصِل آسہِ کٔرمٕژ۔ تہٕ وۄنۍ پکو برونٛہہ کُن، تہٕ کاریڈورس منٛز چھُ اسہِ ییٚمیُک سایٹ پلان وغیرہ کپٲرۍ کیٛاہ چھُ، وہ سارا کچھ ہے۔ تہٕ یپٲرۍ چھُ حال حالٕے اسہِ پدم شری ایوارڈ میوٗلمُت جاوید صٲبس، تہٕ تَمِکۍ فوٹوگرافس زٕ تہِ چھِ لٔگِتھ۔ اور یہاں سے اس ادارے کا سارا کام کاج چل رہا ہے۔ یہِ چھُ آفِس، اس میں ہم زیادہ ڈسٹرب نہیں کریں گے۔ تہٕ تَمہِ پتہٕ چھُ اسہِ جو یِم زن بلائنڈ بچہِ چھِ، ان بچوں کے لیے یہ خاص روم ہے اور یہاں پہ وہی پڑھتے ہیں۔ آئیے دیکھتے ہیں، ان بچوں سے ہم بات کریں گے۔ وٕنکیٚس چھُ یِمن کلاس چلان اور ایک، دو، تین، چار، پانچ بچے یہاں پہ اور ان کی میم بھی ہیں۔ تہٕ چلان چھا ٹھیٖک سورُے؟ مزٕ چھا؟ کوتاہ؟ وٕنکیٚس کُس کلاس چھُو تۄہہِ؟ انگلش، انگلش میم، اور یہِ چھِ یِہٕنٛز میم، ان کو سلام۔ تہٕ یِم چھِ محنت کران یِمن بچن پٮ۪ٹھ۔ تہٕ میم، تُہۍ ؤنۍتو اَسہِ، یِمن بچن پرناوُن، یہِ آسہِ نہٕ سہل کینٛہہ تہِ، پنٕنۍ ایکسپیرینس کٔرۍتو شیئر۔ السلام علیکم، میرا نام صائمہ ہے۔ مطلب، بہٕ وَنہٕ کٲشِر پٲٹھۍ، یِم بَچہِ چھِ، یِم چھِ قٲبِل چھِ آسان یِم ہُمو بَچو کھۄتہٕ۔ قٲبِل چھِ یِم، مطلب، واریاہ یہِ آسان۔ مگر یِمَن خٲطرٕ چھِ، مطلب، أکِس ٹیٖچرَس ساروی کھۄتہٕ زیادٕ وَنہٕ بہٕ پیشَنٕس ضوٚرَتھ آسان۔ پیشَنٕس گژھِ آسٕنۍ ٹیٖچرَس تہِ۔ تہِ بَچَس، مطلب، سَمجھاونَس منٛز چھُ گۄڈٕنٮ۪تھ، مطلب، اَتھ منٛز چھُ، مطلب، حالانکہِ سَمجھان چھِ یہِ، مطلب، یہِ، مگر تَتھ خٲطرٕ چھُ، مطلب، أکِس ٹیٖچرَس، مطلب، پیشَنٕس تٔمِس ضوٚرَتھ، بیٚیہِ چھُ، مطلب، تٔمِس یِہُنٛد ٹایم چھُ تٔمِس، مطلب، لَگان اَسہِ، مطلب، سَمجھنَس ٹایم۔ اچھا، تُہۍ کم کم میٹیٖریل چھِو یوٗز کران یِمن پرناونہٕ خٲطرٕ وٕنکیٚس؟ أسۍ چھِ یِمن، مطلب، برٛیل سلیٹ چھِ یِم یَتھ منٛز کران یوٗز، یَتھ منٛز چھِ یِم رایٹِنٛگ کران، یا برٛیل ریٖڈر چھِ یِم، برٛیل ریٖڈر پٮ۪ٹھ چھِ یِم پران، یَتھ منٛز برٛیل سلیٹس پٮ۪ٹھ چھِ یِم لیکھان۔ بیٚیہِ چھِ یِمن ٹیلر فریم، ایبیکس، یہِ چھِ یِم میتھمیٹکس خٲطرٕ یوٗز کران۔ یہِ کیٛاہ چھُ اَسہِ؟ یہِ چھُ وَنان ٹیلر فریم۔ Tailor frame. تہٕ اَمہِ سۭتۍ کیٛاہ چھِ یِم کران؟ اَمہِ سۭتۍ چھِ یِم میتھمیٹکس کوسچن یِم کران۔ اچھا، ٹھیٖک۔ ٹھیٖک۔ اَتھ پٮ۪ٹھ چھُ گژھان حِساب کِتاب۔ آ، میتھمیٹِکل۔ یہِ چھُ بِٹس۔ اوکے، ٹھیٖک۔ تہٕ اَمہِ علاوٕ کانٛہہ چیٖز یُس زَن استعمال چھِ أسۍ یِم کران؟ اَمہِ علاوٕ گوٚو برٛیل چھُ۔ یہِ تہِ چھِ تھوڑا اُبرٲوِتھ، یہِ چھِ ٹیکٹایل، یہِ چھِ آسان ٹیکٹایلَس منٛز، یِم چھِ یِم فیٖل کران۔ سپیشلی ایبلٕڈ، یِم چھِنہٕ ہٮ۪کان وٕچھِتھ کینٛہہ تہِ، یِم چھِ محسوٗسٕے کران پننیو اوٚنٛگجو سۭتۍ۔ یِمن آسہِ سر وَنٲنی، یہِ گوٚو سمال AB، یہِ گوٚو کیپٹل AB، تہٕ سۭتۍ سۭتۍ چھُ A خٲطرٕ یِمو تھوٚومُت اکھ ڈاٹ، B خٲطرٕ زٕ ڈاٹ، C خٲطرٕ لَرِ لوٚر ترٛےٚ ڈاٹ، یِتھَے کٔنۍ D خٲطرٕ لَرِ لوٚر زٕ تہٕ تۄہہِ بۄنہٕ کَنہِ اَکھ، تُہۍ ہیٚکِو یہِ وٕچھِتھ۔ یِتھ کٔنَتھ چھُ الگ پٲٹھۍ یہِ آمُت مینیج کرنہٕ، تاکہِ یِم سپیشلی ایبلٕڈ یِم زَن وٕچھِتھ ہٮ۪کَن نہٕ بَچہِ، تہٕ تِمَن تَرِ فِکرِ A B C D خٲطرٕ کُس کُس یِم پویِنٛٹٕس چھِ أسۍ استعمال کران، تی حظ؟ بے شک، آ۔ تہٕ اَمہِ علاوٕ کُس چیٖز چھِ أسۍ استعمال کران تاکہِ یِمَن گژھِ یُن سمجھ؟ اَمہِ علاوٕ گوٚو برٛیل سلیڈ، یَتھ چھِ وَنان برٛیل سلیڈ۔ اَتھ پٮ۪ٹھ چھِ یِتھ کٔنۍ أسۍ کارڈ بورڈ چھِ، تِتھَے کٔنۍ چھِ یِمَن خٲطرٕ یہِ برٛیل سلیڈ۔ اَہَن حظ۔ یَتھ چھِ آسان سِکِس ڈاٹٕس، یہِ چھِ اَکھ کوڈ۔ کوڈَس منٛز چھِ یِم A B C D لیکھان آرام سان، یِتھ کٔنۍ تُہۍ ہیٚکِو وٕچھِتھ ہیٚکِو، تۄہہِ ہاوٕ یِتھ ما، ان کو دکھاؤ۔ A B C D۔ Stylish. یَتھ چھِ وَنان سٹایلِش۔ اَہَن حظ۔ یَتھ چھِ وَنان سٹایلِش۔ یَتھ پٮ۪ٹھ یہِ لیکھان چھِ، اَتھ چھِ وَنان برٛیل سلیڈ۔ اَتھ چھُ آسان پَنُن پیپر اَکھ، تَتھ چھِ وَنان برٛیل پیپر۔ یہِ چھُ اَکھ کوڈ آسان، کوڈَس منٛز چھِ آسان سِکِس ڈاٹٕس، 1 2 3 4 5 6۔ یَتھ منٛز یِم لیکھان چھِ 1، 1 ڈاٹ مطلب گوٚو A، 1 2 مطلب گوٚو B، 1 4 گوٚو C۔ یِتھ کٔنۍ چھِ یِم A B C D یَتھ منٛز لیکھان۔ واریاہ بہتر۔ ابھی پڑھ کے دکھاؤ۔ تو یہِ کلاس روٗم یُس اوس، یہِ اوس وِجولی اِمپیٲرڈ، یِم زَن وٕچھِتھ چھِ ہٮ۪کان کینٛہہ، تِہِنٛدِ باپَتھ۔ وۄنۍ پَکو برٛونٛہہ کُن تہٕ وٕچھو باقٕے کلاس روٗمَن منٛز کۄس کلاس ؤرٕک چھِ اَسہِ چَلان۔ ییٚمہِ سایڈٕ کیٛاہ چھُ اَسہِ؟ السلام علیکم۔ تہٕ یَتھ کلاس روٗمَس منٛز تہِ چھُ وٕنکیٚس چَلان اَسہِ پَرُن لیکھُن۔ بیسِکلی گژھان اِنٹرویٚنشن ڈیف بَچَن، یِم ڈیف اینڈ میوٗٹ بَچہِ چھِ، اَہَن حظ۔ تِمنٕے بَچَن چھِ ییٚتہِ اِنٹرویٚنشن گژھان، یِم نہٕ بوٗزِتھ چھِ ہٮ۪کان کینٛہہ۔ یِمن مُتعلِق اگر میم اَسہِ کانٛہہ یِمن مُتعلِق ہاوِ۔ میڈم ہاوِ تۄہہِ پانَے۔ میم، یِمن مُتعلِق ہٲیتو اَسہِ کَپٲرۍ کیٛاہ چھُ اَسہِ، کِتھ کٔنَتھ چھُو تُہۍ استعمال کران یِم؟ بیسِکلی یَتھ چھِ وَنان بیسِک ساین لینٛگویج۔ اَہَن حظ۔ ٹھیٖک، یِتھ کٔنۍ مِثال کے طور پر تُہۍ ہیٚکِو یَپٲرۍ وٕچھِتھ A B C D۔ اَہَن حظ۔ یہِ چھِ وَنان امریکن ساین لینٛگویج، چھِ وَن ہینٛڈ گژھان یوٗز۔ اَہَن حظ۔ یِتھ کٔنۍ A B C D چھِ وَن ہینٛڈ کران یوٗز۔ بیٛاکھ ساین لینٛگویج چھِ اِنڈین ساین لینٛگویج، اَتھ منٛز چھِ أسۍ ٹوٗ ہینٛڈ کران یوٗز۔ یہِ بَچہِ ہاوِ اَسہِ۔ Indian sign language. B C D۔ الگ الگ کارنر چھِ آمٕتۍ بناونہٕ، لٔرنِنگ کارنٲرٕس چھِ آمٕتۍ بناونہٕ۔ یہِ بَچہِ چھُ ہاوان۔ یہِ بَچہِ، یُس زَن یہِ کارنر چھُ اَسہِ، اَتھ کارنرَس منٛز چھِ پینٹِنٛگٕس یا ڈرٛایِنٛگٕس یِمنٕے بَچَن ہٕنٛز۔ تہٕ یہِ چھُ وٕنکیٚس پانہٕ ؤنۍ کانورسیشن کران۔ میم، تُہۍ ؤنۍتو اَسہِ، یِمن بَچَن، تُہۍ ٲسِو کیٛاہ تام پَنٕنۍ کَتھ کران، تہٕ اَسہِ ؤنۍتو کوٗتاہ مُشکِل چھُ یِمن ہِوٮ۪ن بَچَن پَرناوُن؟ یِمن بَچَن چھُ واریاہ زیادٕ مُشکِل پَرناوُن۔ وۄنۍ چھِ أسۍ یِمن، مطلب، ساین لینٛگویج کہِ ذٔریعہٕ چھِ اَسہِ گژھان تھوڑا آسان۔ اہن حظ۔ تہٕ وٕنکیٚس یۄس تُہۍ پانہٕ ؤنۍ کَتھ چھِو کران، اگر تُہۍ یِمن ؤنِو تۄہہِ کیٛاہ چھُ ناو یا تُہۍ کَتہِ چھِو روزان، یِم کِتھ کٔنٮ۪تھ ہاوَن سُہ؟ مےٚ دوٚپ أمِس، "ژےٚ کیٛاہ چھُے ناو؟" أمۍ ووٚن اورٕ، "مےٚ چھُ ناو ارتضا۔" اہن حظ۔ تہٕ یہِ اوس ڈیف اینڈ میوٗٹ کارنر، یُس زَن یَتھ سکوٗلَس منٛز یِمَن بَچَن ہِنٛدِ باپَتھ چھُ۔ تہٕ یہِ چھُ، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ بَچہِ چھُ أمِس۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ بَچہِ کِتھ کٔنۍ لیکھِ پانَے۔ آ، تُہۍ ؤنِو میم یِمَن۔ أمِس ووٚن مےٚ، "تُہۍ لیکھِو پَنُن ناو"، أمۍ لیوٗکھ مٲلۍ سُنٛد ناو۔ مٲلۍ سُنٛد ناو چھُ وۄنۍ یِمَن لیکھُن۔ میانٮ۪ن واریاہَن دوستَن آسہِ یہِ پیوٚمُت یاد، بٔہمہِ جمٲژ ہٕنٛدِس اِنٛگلِشَس منٛز اوس اَسہِ لیٹر اے سبق۔ کرسٹی رابٲرٹسُن شاید، اگر مےٚ صحیح آسہِ تٔمۍ سُنٛد ناو پٮ۪وان یاد، تِم تہِ ٲسۍ جسمٲنی طور خاص، تہٕ پتہٕ ییٚمہِ ساتہٕ بٔڑِتھ تٔمۍ لیٹر اے ہیوٚک لیکھِتھ، تٔمۍ سٕنٛز موج کۭژاہ گٔے خۄش سُہ لیٹر اے وٕچھِتھ۔ یِتھَے کٔنٮ۪تھ چھِ یِم ہٮ۪کان، یِم بَچہِ، سورُے ناو لیکھِتھ، مٲلۍ سُنٛد ناو لیکھِتھ تہٕ ماجہِ ہُنٛد۔ تہٕ تۄہہِ کیٛاہ ووٚنوٕ یِمَن؟ فایِو اینِمٕلز لیکھِو۔ Five animals. تہٕ وٕچھِو یہِ بَچہِ کوٗتاہ چھُ سٹرگل کران یہِ لفظ لیکھنہٕ باپتھ، یِم ناو لیکھنہٕ باپتھ، یِم زَن میم یِمن پرٛژھ تُہۍ لیکھِو۔ زندگی تہِ چھےٚ سانہِ باپتھ یِتھَے کٔنٮ۪تھ اکھ سٹرگل، یۄس سٹرگل کٔرِتھ أسۍ پنٕنۍ منزل ہٮ۪کو پرٛٲوِتھ، برونٛہہ ہٮ۪کو پٔکِتھ۔ تہٕ وٕچھِو أمِس بچس کُن، یہِ کۭژاہ وٕنکیٚس سٹرگل چھُ کران، تاکہِ یہِ ہیٚکہِ تہِ لیکھِتھ، یہِ یِمن وٕنکیٚس کمانڈ چھِ یِوان دِنہٕ پننِس وۄستاد سٕنٛدِ ذٔریعہٕ۔ یہِ کیٛاہ، پوٚتُس کیٛاہ ووٚن؟ Thank you, thank you. Thank you. بیٚیہِ ہٲیِو اَکہِ لَٹہِ۔ Thank you. ناو کیٛاہ چھُ یِمَن؟ HADI، Hadi. پاپا کا نام؟ OK، Farooq. KALAN، Kekalan. Kekalan, ماشاء اللہ۔ Keep up the good work, ma'am. آپ بہت اچھا کر رہی ہیں۔ God bless you, ma'am. تہٕ یہِ اوس کارنر سُہ یَتھ منٛز ڈیف اینڈ میوٗٹ سٹوٗڈنٹس ٲسۍ یِوان پرناونہٕ۔ تہٕ سر ہاونٲوۍ اَسہِ وۄنۍ باقٕے سایڈ یِم زَن ییٚمہِ زیبا آپا انسٹیٹیوٗٹ آف انکلوٗسِو لٔرنِنگ ہِنٛد چھِ۔ یہِ چھُ واریاہ بوٚڑ ادارٕ تہٕ یَتھ ادارَس منٛز چھِ مُختٔلِف کارنٲرٕس آمٕتۍ کرٛیٹ کرنہٕ تہٕ یِمن کارنٲرسن منٛز چھِ مُختٔلِف نیٖڈٕس یِوان فُلفِل کرنہٕ یِمن بچن ہٕنٛز۔ تہٕ یُس زن یِتھِس بچس، یُس زن سپیشلی ایبلٕڈ بچہٕ آسہِ، گرس منٛز ہیٚکہِ نہٕ میٖلِتھ، سُہ سورُے چھُ یِوان ییٚتہِ یِمن خٲطرٕ ایویلیبل تہٕ دٔستیاب تھاونہٕ۔ وٕنکیٚس آیہِ أسۍ سیکنڈ سٹوری پٮ۪ٹھ ییٚمہِ ادارٕ کہِ، تہٕ ییٚتہِ وٕچھو خاص کیٛاہ چھُ۔ تہٕ بیٚیہِ ہیٚکِو تُہۍ وٕچھِتھ یِم زن یہِ چھُ فُلی یُس زن سُہ ادارٕ چھُ، تِتھ کٔنٮ۪تھ چھُ یہِ بنٲوِتھ، تِتھ کٔنۍ چھُ ییٚمیُک سٹرکچر آمُت بناونہٕ۔ آرام سۭتۍ چھُ ایسیسیبل یہِ، ہیوٚر تہٕ بۄن ہیٚکہِ اکھ بچہِ وٲتِتھ۔ یپٲرۍ کُس کارنر چھُ اَسہِ؟ تہٕ أسۍ یِمو ییٚمہِ طرفہٕ۔ یُتُے یوت نہٕ کینٛہہ، أزکِس دورس منٛز چھُنہٕ صرف کاغذس پٮ۪ٹھ پٮ۪نہٕ سۭتۍ لیکھُن کٲفی کینٛہہ تہِ۔ ساینس اینڈ ٹیکنالوجی یُس زن آز ترقی کران چھُ، سُہ مدِ نظر تھٲوِتھ چھُ یہِ کارنر کرٛیٹ آمُت کرنہٕ، تہٕ یتھ منٛز چھِ أسۍ أنٛدرٕ کنہِ کمپیوٗٹر نالیج حٲصِل کران۔ تُہۍ وٕچھِو کِتھ کٔنۍ چھِ یِم بچہِ نَیہِ زمانچہِ یتھ ٹیکنالوجی سۭتۍ روٗبروٗ کرنہٕ یِوان یتھ ادارس منٛز تہٕ برونٛہہ پکناونہٕ یِوان۔ S is space T E H Z E E. تہٕ یِتھ پٲٹھۍ چھِو تُہۍ وٕچھان، یتھ ادارس منٛز چھِ مُختٔلِف نیٖڈٕس یِم یِوان فُلفِل کرنہٕ۔ تہٕ أسۍ پکو برونٛہہ کُن تہٕ وٕچھو بیٛاکھ کارنر ییٚمہِ سکوٗلُک یِمن خاص بچن ہٕنٛدِ خٲطرٕ۔ یپٲرۍ چھِ لۄکٕٹۍ بچہِ مےٚ یِوان نظرِ نٮ۪برٕ، تہٕ یہِ چھُ پٕلے وے وٕنکیٚس۔ اہن حظ۔ أرلی اِنٹروینشن کلاس چھِ یَتھ وَنان۔ ییٚلہِ گۄڈٕنیتھ بچہِ یور آ، ییٚمِس مٮ۪نٹٔلی ڈِسیبٕل یا ییٚمِس مَلٹِپٕل ڈِسیبلٹی آسان چھِ، چھُ تِمنٕے بَچَن ہُنٛد کلاس، ییٚتہِ یِمَن زیادٕ فوکَس چھُ یِوان کَرنہٕ ADLs پٮ۪ٹھ۔ اہن حظ۔ یِم گٔژھۍ پانَے پَنٕنۍ کٲم کَرٕنۍ پانَے۔ اہن حظ۔ تِمو منٛز ؤنِو تُہۍ ٹیٖچَر، کیٛاہ کیٛاہ کٲم چھِ أسۍ کَرناوان، کِتھ کٔنۍ چھِ یِم ہیٚچھناوان، سُہ ؤنِو تُہۍ ٹیٖچَر۔ آ، یَتھ روٗمَس منٛز چھِ اَسہِ سۭتۍ زٕ ٹیٖچَر تہٕ بیٚیہِ چھِ بَچہِ کینٛہہ۔ تہٕ أرلی اِنٹروینشن روٗم چھُکھ یہِ بَنومُت، یَتھ منٛز مَلٹی ڈِسیبلٹیٖز چھِ آسان یِمَن بَچَن، یِم زَن پَنٕنۍ کٲم ہٮ۪کان چھِنہٕ کٔرِتھ کینٛہہ۔ یِم چھِ یِوان ٹرین کَرنہٕ یَتھ کَمرَس منٛز۔ تہٕ تُہۍ وٕچھِو کِتھ کٔنٮ۪تھ چھُ اَتھٕ رٔٹۍ رٔٹۍ یِمَن یہِ پَنٕنۍ وۄستاد ہیٚچھناوان، تہٕ أمِس چھُ سورُے دھیان وٕنکیٚس مےٚ کُن۔ میم، تُہۍ ؤنۍتو مےٚ، أرلی اِنٹروینشنَس منٛز کیٛاہ کیٛاہ چھُ ہیٚچھناوان یِمَن؟ یِمَن چھِ بیسِکلی آسان، کیٛازِکہِ یِم چھِ آٹِسٹِک بَچہِ آسان، ADHD بَچہِ آسان، یِمَن ہایپَر ایٚکٹِوِٹی چھِ آسان یا اٮ۪ٹٮ۪نشَن ڈیفِسِٹ چھِ یِم آسان، ڈاوُن سِنڈروم وٲلۍ چھِ آسان۔ تہٕ یِمَن چھُ بیسِکلی آسان، یِمَن چھُنہٕ اٮ۪ٹٮ۪نشَن آسان پوٗرٕ کِہیٖنۍ۔ یِمَن یِہُنٛد اٮ۪ٹٮ۪نشَن گین کَرُن تہٕ یِہٕنٛز کَنسَنٹرٛیشَن بَڑاونہٕ خٲطرٕ چھِ یِم ایٚکٹِوِٹی آسان یِمَن ضروٗری۔ یِہُنٛد کاگنیشَن، یِہُنٛد، مطلب، تھِنکِنٛگ، پرٛابلِم سالوِنٛگ، تِم چیٖز چھِ أسۍ ییٚتہِ یِمَن دِوان۔ بیٚیہِ خاص کر یَتھ کلاسَس منٛز چھِ أسۍ بیسِکلی یِمَن ADLs دِوان، یَتھ أسۍ وَنان چھِ ایٚکٹِوِٹیٖز آف ڈیلی لِوِنٛگ۔ تہٕ تَتھ منٛز چھِ مینلی یِوان یہِ کہِ برٛشِنٛگ، یہِ چھِ اَسہِ، مطلب، یِمَن تھوٚمُت ڈِمانسٹریٹِو ییٚتٮ۪ن، تہٕ بیٚیہِ چھِ یِمَن أسۍ کَرناوان تہِ ییٚتہِ برٛشِنٛگ، کامبِنٛگ آف ہیئر، یہِ ڈرٛیسِنٛگ، اَنڈرٛیسِنٛگ، موزٕ کِتھ پٲٹھۍ چھُ لاگُن، یہِ کِتھ پٲٹھۍ چھُ یِمَن پَنُن بوٗٹھ پرٛزناوُن، پَنُن بوٗٹھ کِتھ پٲٹھۍ لاگن۔ مین فوکَس چھُ آسان یَتھ کلاسَس منٛز اَسہِ گۄڈٕنٮ۪تھ سُے۔ یُس زَن یہِ بَچہٕ وٕنکیٚس تۄہہِ سۭتۍ چھِ، أمِس کیٛاہ چھُ ناو تہٕ أمِس کوٗتاہ ٹایم گوٚو یور یِوان؟ أمِس گٔے 2 ؤری یور یِوان۔ أمِس چھُ ناو، ژےٚ کیٛاہ چھُے ناو؟ مُنتہا۔ أمِس چھُ ناو مُنتہا فیض، أمِس چھُ سیریبرل پیلسی۔ تہٕ أمِس چھِ یِم ویٖک نَرِ تہٕ یِم زنٛگہٕ، یِم چھِ أمِس تھوڑا ویٖک۔ یِہٕنٛز یہِ طاقت بَڑاونہٕ خٲطرٕ چھِ أسۍ یِمَن کَرناوان یِم ایٚکٹِوِٹی، جیسے کہِ وٕنکیٚس چھِ یہِ بالہٕ تھرٛو کَران یَتھ منٛز، اَمہِ سۭتۍ چھِ أمِس یہِ اَکھ گژھان اَتھٕ، یہِ گژھان اَمِچ ایٚگزَرسایز، یہِ چھِ ہٮ۪کان یہِ بال رٔٹِتھ، نَتہٕ چھِنہٕ أمِس تیوٗتاہ پاوَر یَتھ اَتھَس منٛز کینٛہہ، یہِ ہیٚکہِ یہِ بال رٔٹِتھ۔ مگر ییٖژاہ یہِ کوٗشِش کَرِ، تیوٗتاہ گژھِ أمۍ سٕنٛدِ فِنٛگَر گرٛاسپِنٛگ ایٚنہینٕس۔ تہٕ اَسہِ سۭتۍ چھِ بیٛاکھ اَکھ میم، تہٕ یہِ تہِ چھِ وٕنکیٚس ایٚکٹِوِٹی یِمَن کَرناوان۔ میم، تُہۍ ؤنۍتو، یہِ کیٛاہ ایٚکٹِوِٹی چھِ وٕنکیٚس یہِ چھُ یہِ وِجٹیبٕل کِٹ، اَمہِ سۭتۍ چھُ بَچَن یہِ آیڈٮ۪نٹِفاے گژھان وِجٹیبٕل کُس کُس چھُ۔ اَمہِ سۭتۍ چھُ فاین موٹر ایٚکٹِوِٹی، اَتھ چھِ وَنان فاین موٹر ایٚکٹِوِٹی اَتھَن ہِنٛز۔ یِمَن چھُ آسان واریاہ ویٖک یہِ فاین موٹر، اَمہِ سۭتۍ چھُ یِمَن گژھان برابر۔ تہٕ یُس یہِ بَچہٕ ییٚمہِ اَندٕ مےٚ لَرِ لوٚر چھُ، یِم کیٛاہ ایٚکٹِوِٹی چھِ وٕنکیٚس کَران؟ اَتھ چھِ وَنان میگنیٹِک پیگ بورڈ۔ یہِ تہِ چھُ آسان to enhance span of attention and concentration plus fine motor skills. تہٕ یِم چھِ یِم یَتھ منٛز ترٛٲوِتھ گۄڈٕ کَران یِہوٚے پَنُن سِکِل ڈیولپ۔ آ، ترٛاو سا یِم یَتھ منٛز۔ ژےٚ کیٛاہ چھُے ناو؟ ناو کیٛاہ چھُے؟ اکرم۔ اَدٕ سیوٚد وَنُس۔ ژٕ کَتہِ چھُکھ روزان؟ شاباش۔ ٹاکنہِ۔ شاباش۔ شاباش۔ سر چھِ دَپان، مےٚ ہاو باڈی پارٹس، ذرا اوپر اٹھو۔ وۄتھ سا تھوٚد، ہاو سا ژٕ مےٚ باڈی پارٹس۔ وۄتھ سا۔ شاباش۔ ویری گُڈ۔ ہاو سا نوز، آیز، ایئرس، ایئرس۔ ایئرس۔ شاباش۔ ٹیٖتھ، ٹیٖتھ، لِپس، ہینڈس، بیلی، نیک، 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 شاباش۔ لیگس، لیگس، لیگس کَتہِ چھِ؟ شاباش، ویری گُڈ۔ شاباش۔ بیٚہہ سا۔ وَن سا ژٕ گوٚبُر، ژےٚ کیٛاہ چھُے ناو؟ أتی، أتی، پننہِ جایہِ۔ وَن سا ناو کیٛاہ چھُے ژےٚ؟ کَرنا پانَے۔ عرفان۔ عرفان۔ عرفان راج، شاباش۔ بیٚیہِ کیٛاہ بوزناوَکھ ژٕ اَسہِ؟ دَپان چھِ رایِم بوزناو، وَن جوانی جوانی۔ جانا جانی۔ اَتھ چھُنہٕ، اَتھ چھُ بوزناوُن۔ وَن ژٕ جوانی جوانی۔ بٕے وَنا؟ وَن سا کیٛاہ وَنہٕ بہٕ؟ یہِ چھُ منٛدچھان اَسہِ۔ کیٛاہ وَنو؟ جوانی جوانی۔ ژٕ وَن، سَرَس وَن، جوانی جوانی۔ جانا جانی۔ Yes papa. Eating sugar. یہِ کَرٮ۪تھ پانَے تھَپھ۔ ژٕ وَنَس eating sugar. Eating sugar. No papa. No papa. Telling a lie. No papa. No papa. Open your mouth. Ha ha ha. Ha ha ha. Very good. وٕچھِو تُہۍ، کۭژاہ مُشکِل کٲم چھِ یِتھۍ یِم بَچہٕ یِم پَرناوٕنۍ۔ شاید آسہِ نہٕ تۄہہِ وٕنِس تانٮ۪تھ اَمیُک ایٚکٕسپیٖریَنٕس گوٚمُت کینٛہہ، اَسہِ اوس نہٕ پانَس گوٚمُت اَمیُک ایٚکٕسپیٖریَنٕس زِ کٕلاس روٗم ؤرٕک کِتھ کٔنۍ چھےٚ یِمَن سۭتۍ، یِمَن بَچَن سۭتۍ یِوان کَرنہٕ تہٕ کۭژاہ پیشَنٕس تہٕ کوتاہ برداش چھِ یِم وۄستاد یِمَن خٲطرٕ تھاوان۔ تہٕ مےٚ چھُ باسان مٲلِس ماجہِ کھۄتہٕ تہِ چھِ یِمَن تیٖژاہ پیشَنٕس، یِم یِمَن اَتھ رٔٹۍ رٔٹۍ چھِ ہیٚچھناوان۔ ؤلِو أسۍ کَرو موٗو آن تہٕ أسۍ وٕچھو بیٚکِس کَمرَس منٛز کیٛاہ چھُ خاص یِمَن بَچَن ہِنٛدِ خٲطرٕ۔ ییٚتہِ چھِ ڈِفرَنٛٹ کٕلاس روٗمٕز تہٕ یَپٲرۍ چھُ اَسہِ، وعلیکُم السلام۔ یِم چھِ تھوڑا بٔڑۍ پَہمَتھ بَچہِ اَسہِ۔ اِنٹرویٚنشن پَتہٕ چھُ اَسہِ پٮ۪وان مین فوکَس ایٚجوکیشنَس پٮ۪ٹھ کَرُن۔ یُس بَچہِ اِنٹرویٚنشن ٹرین چھُ گژھان، پَتہٕ چھِ أسۍ فوکَس کَران ایٚجوکیشنَس پٮ۪ٹھ۔ تَمہِ خٲطرٕ چھُ یہِ، یَتھ چھِ وَنان أسۍ مایلڈ کلاس۔ یِمَن اِنٹلیٚکچُوَل ڈِسیبِلٹی چھِ آسان، تِم چھِ مایلڈ گرُپ یہِ، یِم پٔرِتھ چھِ ہٮ۪کان۔ یِمو منٛز چھِ تھوڑا، یِم چھِ ہٮ۪کان پَنُن ناو، یِم باقٕے جانوَرَن ہٕنٛدۍ ناو لیکھِتھ، پَنُن ناو، گَریُک ناو، سُہ گرُپ چھُ ییٚتھٮ۪ن۔ اہن حظ۔ تہٕ اِنٹرویٚنشن پَتہٕ یُس کلاس چھُ آسان، سُہ گوٚو یہِ، یَتھ منٛز تھوڑا بہت یِمَن باقٕے باقٕے معاملات یِوان چھِ ڈیولپ کٔرِتھ، ایٚجوکیشن رِلیٹِڈ۔ یہِ، شاہد صٲب، یہِ آسیو تۄہہِ یادٕے، تہٕ شاہد صٲب تہِ آسیو تۄہہِ یادٕے، تہٕ اَسہِ، کیٛاہ چھِ وَنان، روٗف صٲب تہِ آسہِ تۄہہِ یادٕے۔ یہِ چھُ پٔتمِس ویٖڈیوَس منٛز چھِ اَسہِ یِمَن سۭتۍ کَتھ کٔرمٕژ۔ تہٕ تُہۍ چھِو ٹھیٖک بیٚیہِ؟ مَزَے چھا؟ دۄیہِ خٲر۔ کیٛاہ منٛگو وۄنۍ چانہِ خٲطرٕ خۄدا صٲبَس أسۍ؟ خۄدایَس منٛگو، بہٕ پَرٕ ہا رایِم پَرٕ ہا بہٕ۔ ہاں؟ بہٕ پَرٕ ہا رایِم پَرٕ ہا۔ رایِم پٔرِو تُہۍ۔ کۄس رایِم؟ یُس مےٚ سُہ گرٛاوُنٛڈَس منٛز پَرے۔ سُہ پوٚرُو نا، وۄنۍ گوٚو نا نوٚو، دۄہ کھۄتہٕ دۄہ چھُنا نوٚو آسان۔ نوٚو، نوٚو کیٛاہ چھُ؟ مہارازا ہو۔ سُہ چھُنا اَسہِ بوٗزمُت۔ وۄنۍ چھُے ژےٚ وَنُن سَرَس بہٕ پَرٕ یہِ۔ وۄنۍ پَرو أسۍ، وٕچھو وۄنۍ سبق۔ سبق۔ وٕچھو أسۍ سبق کوٗتاہ چھُ اَسہِ تَگان۔ تَلہٕ سا ہاو اَسہِ۔ تَلہٕ شاہد، یہِ کیٛاہ گوٚو؟ ٹیٖچر۔ ٹیٖچر کیٛاہ چھُ کران؟ ٹیٖچر چھُ بچن پرناوان۔ شاباش۔ یہِ کیٛاہ چھُ یہِ؟ ڈاکٹر۔ ڈاکٹر کیٛاہ چھُ کران؟ ڈاکٹر چھُ وٕچھان دَنٛد چھا صاف۔ صاف، شاباش۔ صاف۔ یہِ کیٛاہ چھُ یہِ؟ Police main. Police پُلیٖس مین چھُ کران فون۔ اچھا، کیٛازِ چھُ کران فون؟ اَمہِ موٗجوٗب کران فون، کانٛہہ ما چھُ کران غلطی ولطی۔ شاباش۔ یہِ کیٛاہ چھُ یہِ؟ یہِ چھُ بس کا کنڈکٹر۔ کنڈکٹر، شاباش۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ رٹان کِراے۔ کِراے، شاباش۔ یہِ کیٛاہ چھُ یہِ؟ سایکل۔ سایکل۔ ژےٚ چھُیا گرِ سایکل؟ آ، سایکل چھُ مےٚ۔ سایکل چلاوان؟ آ، بہٕ چھُس سایکل گرِ۔ شاباش۔ یہِ کیٛاہ چھُ یہِ؟ یِم چھِ ڈومیسٹِک اینِملز۔ ڈومیسٹِک اینِملز کیٛاہ گٔے؟ یِم أسۍ گرِ چھِ رچھان۔ شاباش۔ پانٛژن ہُنٛد ناو وَن ژٕ۔ کاو۔ شاباش۔ بوٗڑ۔ شاباش۔ ریبِٹ۔ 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 ماشاءاللہ۔ So, level by level, level by level، اَسہِ ہٲیِو تۄہہِ شُروعات پٮ۪ٹھ کِتھ کٔنۍ چھُ یِمن اِنٹرویٚنشن یِوان کرنہٕ، تَمہِ پتہٕ چھُکھ یِوان تھوڑا بہت تعلیٖم دِنہٕ، ییٚمہِ ساتہٕ یِم بیسِک بیسِک یِم لفظ، بیسِک یِم جابٕس اَسہِ چھِ، تِم چھِ یِم زانان، یا یِم اینِملزن ہٕنٛدۍ ناو۔ Hats off to these teachers، یِم محنت چھِ کران، یِم مشقت چھِ کران یِمن خٲطرٕ۔ تۄہہِ سانہِ طرفہٕ سلام۔ Carry on the good work, God bless you. اب ہم موو آن کریں گے تہٕ أسۍ وٕچھو بیٚیہِ کیٛاہ چھُ یَتھ ادارس منٛز یُس زَن أسۍ پننٮ۪ن وٕچھن والٮ۪ن ہاوہو۔ یہِ چھُ اَسہِ یَتھ کلاسَس مُتعلِق یہِ تعارُف۔ یہ جو روم ہے، یہِ چھُ اَسہِ تِمن بچن خٲطرٕ یِم أسۍ ووکیشنل ٹرین چھِ کران، اکیڈمِکس سۭتۍ سۭتۍ تِمن ووکیشنل ٹریننگ دِوان، یَتھ منٛز یِمن باقٕے چیٖز پتہٕ بٕتھِ ہیٚکن پنٕنۍ کٲم کٔرِتھ پانے۔ ؤلِو أسۍ پکو برونٛہہ کُن تہٕ تھوڑا بہت جاے ترٛاوَن مےٚ یِمہٕ۔ تہٕ ییٚتہِ چھِ ووکیشنل ٹریننگ یِوان دِنہٕ یَتھ روٗمَس منٛز، تِکیٛازِ بیٚیہِ ایجوکیشن تہِ، تِکیٛازِ زِندٕ روزنہٕ باپتھ چھُ کینٛہہ کماوُن تہِ ضروٗری، تہٕ یِتھٮ۪ن بچن ییٚمہِ ساتَن کینٛہہ ہیٚچھناونہٕ چھُ یِوان پنُن اوزکہٕ کماونہٕ باپتھ، تہٕ یِم چھِ گژھان مٲلی طور آزاد، بیٚیہِ بنان چھِ خۄد اعتماد تَتھ معاملَس منٛز۔ تہٕ میم چھِ اَسہِ سۭتۍ، اَسہِ ؤنۍ تو تُہۍ کیٛاہ کیٛاہ چھِو یِمن ہیٚچھناوان میم؟ أسۍ چھِ یِمن گۄڈٕنیتھٕے، گۄڈٕنیتھ چھِ أسۍ ییٚلہِ یور یہِ بَچہِ چھِ یِوان، أسۍ چھِ گۄڈٕنیتھ یِہٕنٛز بیسِک نیٖڈ وٕچھان، یِمن کیٛاہ چھُ ضروٗرت گۄڈٕنیتھ۔ پَتہٕ چھِ یِمن أسۍ ژور لیولہٕ چھِ، بہٕ چھَس اِنٹلیکچُوَل ڈِسیبلٹی سٹوٗڈنٛٹ سۭتۍ ڈیٖل کران۔ اَتھ منٛز چھِ ژور لیولہٕ یِوان۔ گۄڈٕنیتھٕے چھِ یِوان مایلڈ، یَتھ منٛز یِہُنٛد IQ test چھُ آسان کرنومُت۔ تِمن منٛز چھِ لیول یِوان 70 ٹُو 50۔ پَتہٕ چھِ یِوان بیٛاکھ لیول ماڈریٹ، تَتھ منٛز چھِ تِہِنٛز لیول آسان 50 ٹُو 35۔ پَتہٕ چھِ بیٛاکھ لیول یِوان سیٖویَر، تَتھ منٛز چھِ تِہِنٛز لیول آسان 35 ٹُو 20۔ پَتہٕ چھِ بیٛاکھ یِوان پروفاوُنٛڈ، تَتھ منٛز چھِ تِہِنٛز لیول آسان لیس دین 20۔ تہٕ ہیٚچھناوان کیٛاہ چھُکھ یِم؟ أسۍ چھِ یَتھ منٛز، یَتھ منٛز چھِ مثال کے طور پر یہِ بَچہِ چھُ اَسہِ یَتھ سۭتۍ آوُر، بیٛاکھ بَچہِ چھُ اَسہِ بیٚکِس یَتھ، ییٚمِس چھِ برونٛہہ کَنہِ سٕژَن تہٕ بیٚیہِ چھِ اَسہِ یہِ پَنداو۔ یِم کِتھ کَنَتھ چھِو تُہۍ یِمَن ہیٚچھناوان تہٕ کیٛازِ چھُکھ ہیٚچھناوان؟ یَتھ منٛز چھِ أمِس، یہِ چھِ سٹِچِنٛگ ہُنٛد کنسیپٹ۔ یَتھ منٛز چھِ فی الحال گۄڈٕنیتھ چھِ بیسِک، گۄڈٕنیتھٕے یہِ اَتھ منٛز ہیٚچھان، مطلب، معموٗلی ٹیب کِتھ کٲٹھۍ چھِ دِنۍ، تِکیٛازِ برونٛٹھ کُن ہیٚکہِ پَنُن پان پَکنٲوِتھ ٹیلرِنٛگ پٮ۪ٹھ۔ یِتھَے کٲٹھۍ چھِ أسۍ یِمَن ڈِفرَنٛٹ کنسیپٹ دِوان۔ اہن حظ۔ تہٕ یُس یہِ اَسہِ بیٛاکھ بَچہِ چھُ آوُر، یہِ کیٛاہ چھُ وٕنکیٚس کَران، یہِ یُس زَن رَلاوان چھُ یِمَن چیٖزَن؟ یہِ چھُ وٕنکیٚس اَکھ گٲڑۍ بَناوان، اَمہِ سۭتۍ چھُ أمِس تھوڑا یہِ کاگنیشن تہِ چھِ اَمہِ سۭتۍ بَڑان، بیٚیہِ چھِ أمِس اَمہِ سۭتۍ تھوڑا آیڈیا لَگُن، مطلب، یہِ کِتھ کٲٹھۍ چھُ جوڑُن، یِتھَے کٲٹھۍ چھُ یہِ واریاہ اَمہِ سۭتۍ ہیٚچھان۔ ٹھیٖک۔ تہٕ ہُہ بَچہِ چھُ اَسہِ، یہِ چھُ کاپی سۭتۍ اَسہِ آوُر۔ آ، بِلکُل حظ، یہِ چھُ وٕنکیٚس، أمِس چھِ کاگنیشن۔ اچھا، رۄپیہِ چھو تۄہہِ برونٛہہ کَنٮ۪تھ تھایمَژٕ تہٕ یِمَن أزکِس زمانَس منٛز چھُ میٲنِس اندازَس، یوٗتاہ نہٕ، مطلب، پونٛسہٕ کَماوُن چھُ، مطلب، مُشکِل، تیوٗتاہ چھُ خرچاوُن مُشکِل۔ یقیٖناً۔ بِلکُل حظ، یِتھَے کٲٹھۍ چھِ أسۍ یِمَن بَچَن چھَس بہٕ، مطلب، منی کنسیپٹ وٕنکیٚس دِوان۔ اگر یِم بازر گژھن، ؤنِو سا بَچہِ، یہِ کیٛاہ چھُ؟ اگر یِم بازر گژھن، یِم گژھن نہٕ، مطلب، پیرنٹن پٮ۪ٹھ ڈِپینڈ آسٕنۍ کینٛہہ، یِم گژھن پنُن ٹرٛاوٕل پانہٕ ہٮ۪کن کٔرِتھ، پنٕنۍ ضروٗریاتٕکۍ چیٖز پانہٕ ہٮ۪کن ہٮ۪تھ۔ تَوے چھَس بہٕ یِمن تَمہِ خٲطرٕ منی کنسیپٹ دِوان۔ وَن سا عاصم، یہِ کوٗتاہ چھُ؟ شاباش۔ 10 روپیز۔ شاباش، مجھے بولو یہ کتنا ہے؟ 100۔ شاباش، چھِ 100 رۄپیہِ۔ اگر ژٕ گرِ پٮ۪ٹھ کھسکھ گاڑِ، ژےٚ دیُت تٔمِس ڈرایورس، کنڈکٹرس یوٗتاہ یہِ 100 رۄپیہِ، ژےٚ کوٗتاہ دِیہِ سُہ واپس تتہِ؟ مےٚ چھِ لگان وۄنۍ پٮ۪ٹھ یوٚتامَتھ 20 رۄپیہِ، ہَتَن والو 20، تَتہِ گٔے 60۔ شاباش، شاباش، ژےٚ کوٗتاہ دِیہِ سُہ واپس؟ 60۔ شاباش۔ تہٕ وَنُن چھُ یِہوٚے، ہاوُن چھُ یہِ، یہِ کیٛازِ چھِ أسۍ ہاوان؟ اَمے موٗجوٗب چھِ ہاوان، تاکہِ یِم زَن عام باقٕے بَچہِ چھِ، تِمَن نِش گژھن نہٕ یِم پَتھ روزٕنۍ کینٛہہ، یِمَن گژھِ نہٕ پیوٚن یہِ کوتاہ چھُ یہِ وَننہٕ خٲطرٕ بیٚکِس پٮ۪ٹھ ڈِپٮ۪نٛڈ روزُن کینٛہہ۔ تہٕ یِم چھِ بخوٗبی سٲنۍ یِم وۄستاد یہِ کٲم انجام دِوان، یِمَن تہِ سانہِ طرفہٕ سلام۔ تہٕ أسۍ کَرو موٗو آن تہٕ keep up the good work, God bless you ma'am. تہٕ موٗو آن کَرو تہٕ أسۍ وٕچھو ییٚتہِ کیٛاہ چھُ، بیٚیہِ کُس کارنر چھُ اَسہِ ییٚتہِ یِمَن بَچَن ہیٚچھناونہٕ چھُ یِوان۔ تہٕ یَتھ منٛز چھُ مےٚ نیٚبرَے یِم چیٖز یِوان اَتھِ، تہٕ یِم چھِ بَڑٕ اَٹریکٹِو چیٖز۔ تہٕ اُکُن اَژو أسۍ، وٕچھو یہِ کیٛاہ چھُ۔ یہِ وۄنۍ فِزیوتھرپی روٗم۔ یَتھ منٛز بَچَن مَلٹِپٕل ڈِسیبِلٹی یا بَچَن کانٛہہ پُوَر کاڈِنیشَن چھِ آسان، پُوَر I hand coordination یا پُوَر فاین موٹر یا گرٛاس موٹر اِشوٗ، تِمَن چھِ یَتھ منٛز ڈیولپمٮ۪نٛٹ گژھان۔ باقٕے وٕچھِو کہِ ییٚتہِ وٕچھ مِٹیٖریَل۔ ٹھیٖک، ٹھیٖک۔ یعنی کہِ یَتھ منٛز چھِ یِمَن فِزِکَل ایٚکٹِوِٹی کَرناوان یَتھ روٗمَس منٛز، تاکہِ بَچَس گژھِ نہٕ اَتھٕ روزُن کمزور، کھۄر روزُن کمزور یا بیٚیہِ کانٛہہ جِسمُک تان روزُن کمزور۔ یِمَن ییٚکیٛاہ ہوٚتَتھ ہیٚکِو تُہۍ وٕچھِتھ، ہوٚتَتھ چھِ ہیر بَنٲوِتھ، یِمَن ہیرِ ہیٚچھناوُن کھَسُن، بیٚیہِ کیٛاہ چھُ یہِ باضٲبطہٕ پٲٹھۍ اَپ اینٛڈ ڈاوُن یہِ کانسیپٹ آسان یِمَن اَتھ پٮ۪ٹھ ہیٚچھناوان۔ غرض چھُ وَننُک تہٕ پرٛٮ۪تھ کانٛہہ اِنٹَروٮ۪نشَن، پرٛٮ۪تھ کُنہِ طریٖقہٕ چھُ یِوان یَتھ اِدارَس منٛز یِمَن بَچَن ہٕنٛز یِم نیٖڈٕس فُلفِل کَرنہٕ۔ اَسہِ چھا بیٚیہِ کانٛہہ روٗم یَتھ؟ وۄنۍ چھُ اَسہِ سُہ روٗم یَتھ منٛز اَسہِ یَتھ منٛز أسۍ وَنان چھِ سُماٹ روٗم، یَتھ منٛز أسۍ رِکرٛیشنَل ایٚکٹِوِٹیٖز چھِ زیادٕ بَچَن کَرناوان یا پٕلے تھٔرپی چھِ بَچَن کَرناوان۔ آ، تُہۍ ہیٚکِو وٕچھِتھ۔ یَتھ روٗمَس منٛز چھِ ماڈٲرٕن ٹیکنالجی یِمو ایٚمبیڈ کٔرمٕژ ٹیٖچِنٛگ لٔرنِنٛگ پرٛوسیسَس منٛز۔ تہٕ اَتھ منٛز چھُ اَسہِ یَتھ روٗمَس منٛز فی الحال جاوید صٲبٕے اَسہِ ایٚویلیبٕل۔ تہٕ یِم وَنَن اَسہِ یِم کِتھ کٔنَتھ چھِ یہِ روٗم استعمال کران یِمن بچن ہیٚچھناونہٕ باپتھ، پرناونہٕ باپتھ تہٕ یا کانٛہہ کانسیپٹ سمجھاونہٕ باپتھ۔ سمارٹ روٗم اوس سون خواب کہِ یُس زن گورمنٹن کانسیپٹ اوس تھوٚومُت کہِ سمارٹ روٗم، مگر سمارٹ روٗم چھُ، اگر أسۍ وٕچھو، ٹیکنالجی چھِ أسۍ تِمنٕے بچن زیادٕ لگان یِمن زن ڈِسیبلٹی آسہِ، خاص کر یِمن زن اِنٹلیکچُوَل ڈِسیبلٹی، یِمن مٮ۪نٹل ڈِسیبلٹی چھِ، یِم زن نہٕ ایجوکیشنس سۭتۍ جلدی لِنک چھِ گژھان کینٛہہ۔ کٲنٛسہِ بچس چھِ أسۍ کِتاب ہاوان، جنرلی سکوٗلن منٛز کیٛاہ چھُ گژھان کہِ وایٹ بورڈ کوٚر استعمال، ABCD کوٚر سٹارٹ، 2 دۄہن، 4 دۄہن، 10 دۄہن کٔر ایفٲرٹس تہٕ پٲنٛژمہِ شیٚیِمہِ دۄہہِ لاگہِ بچہِ لیکھُن۔ مگر یتھ منٛز چھُ أسۍ وٕچھان کہِ بچس چھنہٕ ماٹِویشن آسان عام چیٖزن سۭتۍ کینٛہہ، کاپی تُلہِ نہٕ سُہ کینٛہہ، قلم تُلہِ نہٕ سُہ کینٛہہ، بورڈس کُن وٕچھِ نہٕ سُہ کینٛہہ، کانسنٹریشن چھنہٕ آسان کینٛہہ۔ اس لیے کوٚر اَسہِ سمارٹ بورڈ اکھ استعمال۔ سمارٹ بورڈس منٛز تھوٚو اَسہِ کہِ یتھ منٛز زن أسۍ وٕچھان چھِ کہِ رایمٕز چھِ، یا concepts of colour, concepts of distance، تِم کٔرۍ اَسہِ یوٗز۔ تہٕ پتہٕ کوٚر اَسہِ میوٗزِک تہِ تَتھ سۭتۍ استعمال، رایمٕز یا لۄکٕٹۍ لۄکٕٹۍ یِم زَن ABCD in rhyming words کوٚر اَسہِ استعمال۔ تہٕ تَتھ منٛز گٔے أسۍ واریاہ کامیاب۔ اَسہِ وٕچھ یِم زَن آٹِزم ایفیکٹِڈ بَچہِ ٲسۍ، ڈاوُن سِنڈروم ایفیکٹِڈ بَچہِ ٲسۍ، تہٕ تِمو کوٚر اَتھ سۭتۍ جلدی اتفاق۔ تہٕ پَتہٕ أنۍ أسۍ اِنڈِوِجوَل لیولہِ کیپیسٹی بِلڈ کرنہٕ خٲطرٕ لۄکٕٹۍ لۄکٕٹۍ I pads. یُس زَن تُہۍ وٕچھان چھِو، I paid چھِ وٕنکیٚس یِم بَچہِ استعمال کران، تہٕ یِمَن I پیڈَن پٮ۪ٹھ گٔے یِمَن واریاہ کانسیپٹ ڈیولپ۔ اَکھ گوٚو الاینمٮ۪نٛٹ آف وٲڈٕس، أسۍ کِتھ پٲٹھۍ کَرو الفابیٹ یہِ تہٕ استعمال، پَتہٕ بَناوو وٲڈ۔ سپوز یِمَن ٲس نہٕ پَتہ کیٹ کِتھ پٲٹھۍ لیکھو أسۍ، ییٚمہِ ساتہٕ یِمَن اَکہِ سایڈٕ تصویٖر آیہِ، بیٚیہِ سایڈٕ آو وَننہٕ کہِ، تہٕ یِمو ہیوٚک پانَے CAT چ الاینمٮ۪نٛٹ بَنٲوِتھ تہٕ یہِ بَنیو وٲڈ۔ تہٕ اَمہِ سۭتۍ گوٚو یِہٕنٛز، مطلب، یِم زَن علمٕکۍ دروازٕ ٲسۍ، تِم کھُلے۔ اَسہِ اوس نہٕ پَتہ کینٛہہ کہِ ایکچُولی یِم کِتھ پٲٹھۍ ژانوکھ اَتھ دروازَس اَندَر، مگر یِمَن گٔے اَکھ اَمہِ سۭتۍ ماٹِویشَن تہِ، بیٚیہِ گٔے یِمَن ریکریشَن تہِ، تہٕ بیٚیہِ یہِ بَنیو یُس زَن اَکھ، یَتھ زَن وَنو أسۍ، کَمپٕلیٖٹ تہٕ کَمپٕلیکٕس سُچویشَن کٔر اَسہِ ڈیولپ یَتھ منٛز، تہٕ یَتھ منٛز بَچَن ہیوٚچھ تہِ، بیٚیہِ گوٚو سُہ زٲنیاب تہِ، تہٕ بیٚیہِ باسیو نہٕ تٔمِس کہِ تعلیٖم چھِ کانٛہہ بوج۔ صحیح۔ تہٕ یِتھ کٔنٮ۪تھ چھُ، یُس زَن اَسہِ برونٛٹھٕے عرض کوٚر، پرٛٮ۪تھ کانٛہہ نیٖڈ یِوان فُلفِل کرنہٕ یَتھ اِدارَس منٛز یِمَن جسمٲنی طور خاص بَچَن۔ سون چھُ یِمَن وٕچھَن والٮ۪ن مشوَر زِ تُہۍ ترٛٲیوُکھ پَنٕنۍ بَچہِ پنٛنہِ نزدیٖکنی یِتھنٕے ہِن سکوٗلَن منٛز، یَتھ منٛز تُہنٛدٮ۪ن بَچَن ہٕنٛز پرٛٮ۪تھ کانٛہہ ضروٗرت پوٗرٕ آسہِ گژھان۔ کَتٮ۪تھ کۄس اِنٹروٮ۪نشن چھےٚ کَرٕنۍ، یِتھنٕے ہِن سکوٗلَن منٛز چھِ یِم چیٖز اَسہِ دٔستیاب۔ باقٕے نارمل سکوٗلَس منٛز ہیٚکہِ نہٕ یہِ جسمٲنی طور خاص بَچہِ ہیٚچھِتھ کینٛہہ تہِ۔ This is all for this video. Thanks for watching.